بسم اللہ الرحمن الرحیم۔ English class fourth. ٹاٹھیو بچو، آز پرو أسۍ بیٛاکھ اکھ لیسن اکھ، یتھ زن ناو چھُ With a Little Bit of Luck۔ With a Little Bit of Luck۔ یہِ چھِ لیچھمٕژ یہِ لیسن اینِڈ بیلٹون۔ اَتھ لیسنہِ منٛز چھُ اکھ شخص اکھ آسان، یعنی اَتھ ناوٕے چھُ کہِ اکھ قٕسمتٕچ اکھ تھوڑا بہت اکھ رژھ، with a little bit of luck، قٕسمتٕچ اکھ رژھ۔ اَتھ منٛز چھُ جو ناوُک اکھ غریٖب اِنسان آسان، یَس جو آسان چھُ ناو۔ سُہ چھُ نوکری ہٕنٛدِس تلاشَس منٛز آسان، اورٕ یورٕ پھیران، تہٕ پریشٲنی ہٕنٛدِس عالمَس منٛز چھُ سُہ اَکہِ دۄہ شامَس بٲگۍ گَرٕ کُن واپَس یِوان، تہٕ وَتہِ وَتہِ چھُ سونٛچان کہِ ہاے، قٕسمت پیوٗنٛتاہ ہے آسہِ ہیم، تہٕ میٛٲنۍ زِندگی بَنہِ ہے واریاہ بہتر۔ سُہ چھُ پنٛنٮ۪ن خانٛدارِنۍ، پنٛنِس بَچَن مُتعلِق سونٛچان کہِ یِمَن کیٛاہ کَرٕ۔ تہٕ یِہوٚے سونٛچان سونٛچان چھُ یہِ گَرٕ کُن پَکان، تہٕ یہِ چھُ تُلان اَکھ ہار اَکھ وَتہِ۔ تہٕ یہِ ہار چھُ یہِ وٕچھان، یہِ کُہُنٛد چھُ، تہٕ یہِ چھُ تَتھ ہارَس پنٛنِس تَس مٲلکَس تام واتناوان واپَس۔ تہٕ مٲلِک ییٚلہِ یہِ وٕچھان چھُ، تہٕ أمۍ سٕنٛزِ ایٖماندٲری پٮ۪ٹھ چھُ سُہ أمِس اَتھ بدلہٕ پانَس نِش نوکری تھاوان۔ تہٕ یِتھ پٲٹھۍ چھُ یہِ اَکھ ایٖماندار شخص ٲسِتھ، أمۍ سٕنٛز ایٖماندٲری وٕچھِتھ چھُ یہِ أمۍ سُنٛد قٕسمت بَنان، یہِ پیوٗنٛت چھُ أمِس قٕسمت بَنان۔ تہٕ یِہوٚے کہانی چھِ اَتھ منٛز أمۍ بیان کٔرمٕژ۔ تُہۍ تھٲیِو نظر، بہٕ پَرٕ یہِ۔ Joe is a poor man in search of a job. جو ہسا اوس اکھ غریٖب شخص اکھ، یُس کامہِ ہٕنٛدِس تلاشَس منٛز اوس آسان پھیران۔ Can a little bit of luck make him happy? کیٛاہ اکھ رژھ، قٕسمتٕچ اکھ رژھ کیٛاہ بنایا تس خۄش؟ It was evening. Joe was going back home. دَپان، شامُک وقت اوس کہِ جو چھُ گرٕ کُن واپس پکان۔ What I need is a little bit of luck, he said to himself. کیٛاہ مےٚ چھا أتی قٕسمت رژھا کینٛہہ؟ پنٕنۍ پانَس چھُ یہِ وَنان، ہے خۄداے، مےٚ چھا کینٛہہ قٕسمت پیوٗنٛتاہ؟ He thought of his wife. سُہ چھُ پنٛنہِ خانٛدارِنۍ ہٕنٛدِس بارَس منٛز سونٛچان۔ She had not been well and needed a holiday. تٔمِس چھُنہٕ کانٛہہ یہِ ہا یہِ، تٔمۍ سُنٛد چھُ یہِ سونٛچان کہِ سُہ چھُنہٕ کُنہِ اینٛگلَے چھُنہٕ سُہ سیٚز آسان، تہٕ تٔمِس أتی بَنیٛا مےٚ تٔمۍ سٕنٛدِ خٲطرٕ کانٛہہ ہولیڈے بَنیٛا مےٚ تٔمۍ سٕنٛدِ خٲطرٕ؟ His son John needed a new pair of boots and his daughter. دَپان، أمۍ سُنٛد نیٚچو تہٕ أمۍ سٕنٛز کوٗر ٲس یِمَن گاران، ٲسِس، مےٚ گژھِ آسٕنۍ بوٗٹھ، مےٚ گژھِ اَکھ بوٗٹُک جورٕ آسُن۔ ہُہ کوٗر تہِ ٲسٕس وَنان، مےٚ تہِ گژھِ اَکھ بوٗٹہٕ جورٕ آسُن۔ Eli a new frock. Joe felt helpless as he could not get these things for his family. مگر یہِ کیٛاہ کَرِ ہے؟ یہِ اوس ہیلپ لیس، أمِس اوس نہٕ کُنہِ اَندٕ کانٛہہ مدد، تہٕ یہِ ہٮ۪کان اوس نہٕ یِم چیٖز یِمَن أنِتھ کینٛہہ۔ What I need is a full time job and a new suit, but I am the most unlucky fellow in the world, he said to himself. پنٛنِس پانَس چھُ سُہ وَنان، کوٗتاہ بدقٕسمت چھُس بہٕ، مےٚ چھُنہٕ کانٛہہ کٲم بَنان، بہٕ اَنہٕ ہا یِمَن بَچَن خٲطرٕ یِم چیٖز، پانَس اَنہٕ ہا کانٛہہ سوٗٹ، یا بہٕ کوٗتاہ بدقٕسمت چھُس۔ As he was walking along the roadside, he saw a necklace lying on the grass. یہِ چھُ اَتھ وٕنۍ وَتہِ پَکٲنی تہٕ یہِ چھُ وٕچھان اَکہِ سایڈٕ اَکھ ہار اَکھ پیوٚمُت اَکھ گاسَس منٛز۔ My, oh my, he exclaimed. یہِ گوٚو واریاہ خۄش، او۔ تہٕ a pearl necklace، یہِ چھُ وٕچھان اَکھ چمکوُن نیکلیس اَکھ۔ It must be worth 100 pounds. اَمیُک قۭمَتھ اوس تقریٖباً 100 پونٛڈ اوس اَمیُک قۭمَتھ۔ I will sell it. بہٕ کٕنَن یہِ۔ Then I can take my wife away for a holiday. بہٕ اَنہٕ پَتہٕ خانٛدارِنۍ پَنٕنۍ پانَس سۭتۍ کُنہِ دۄہ۔ Buy a new pair of boots of Joe, a new frock for Eli. and a new suit for myself." بہٕ اَنہٕ خانٛدارِنۍ تہِ تِم چیٖز یِم سۄ گاران ٲس، نیٚچوِس تہِ اَن بوٗٹھ، کورِ تہِ اَن بوٗٹھ، پانَس تہِ اَن پَلو، تہٕ أتی یہِ ہا یہِ بَنہِ مےٚ اَمہِ سۭتۍ گُزارٕ۔ There was a gleam in his eyes and a bounce in his walk. Suddenly he stopped in the middle of the road as the thought struck him. ہاں، دَپان أمِس، یہِ ہسا چھُ پَکان تہٕ أمِس پیوٚو اچانکٕے یہِ خیال کہِ دَپان چھُس، یِم ژھٕنے بہٕ ترٛٲوتھٕے۔ I cannot sell the necklace. سا ژھٕن بَلاے، بہٕ کٕنہٕ نہٕ وۄنۍ یہِ کینٛہہ۔ It is not mine. یہِ ییٚلہِ نہٕ میون اوسُے۔ And I am not a thief. اور بہٕ چھُس نہٕ ژوٗر تہِ کینٛہہ۔ اوٚتُے تام پَرو أسۍ آز، باقٕے پَرو صُبحَس اِنشاء اللہ۔